اے میانہِ وزیرا، ژٕ وَن مےٚ، چانہِ زندگی ہٕنٛز ساروی کھۄتہٕ بٔڑ خواہش کیٛاہ چھےٚ؟ میانہِ وزیرا، ژٕ مہٕ کھوژ، ژٕ وَن مےٚ، چانہِ زندگی ہٕنٛز ساروی کھۄتہٕ بٔڑ خواہش کیٛاہ چھےٚ؟ وَن ژٕ مےٚ۔ حضور، تُہۍ حض چھِو دُنیاچہِ خوٗبصوٗرت تریٖن سلطنتن ہٕنٛدۍ بادشاہ۔ بہٕ ییٚلہِ تہِ یہِ سلطنت چھُس وٕچھان، بہٕ چھُس دَپان، اگر اَمیُک ترٛیٚیِم حصہٕ میون آسہِ ہا، بہٕ کوٗتاہ خۄش نصیٖب آسہٕ ہا۔ اے میانہِ وزیرا، اگر بہٕ ژےٚ پنٕنۍ نٮ۪صٕف سلطنت دِمَے پتہٕ؟ بادشاہ سلامت، یہِ کِتھ کٲٹھۍ ہیٚکہِ مُمکِن گٔژھِتھ؟ بہٕ کَتہِ آسہٕ یوٗت خۄش نصیٖب کہِ تُہۍ دِیِو مےٚ پنٕنۍ نٮ۪صٕف سلطنت؟ اے میانہِ وزیرا، بہٕ چھُس یہِ اعلان کران کہِ بہٕ چھُس پنٕنۍ سلطنت نٮ۪صٕف چانہِ ناوِ کران۔ میون دوٚیِم اعلان چھُ یہِ زِ چون سر یی قلم کرنہٕ۔ اے میانہِ وزیرا، ژےٚ نِش چھُ اکھ رٮ۪تھ، ژےٚ چھُے اَتھ رٮ۪تَس منٛز بس ترٛٮ۪ن سوالَن ہُنٛد جواب ژھٲنٛڈِتھ اَنُن۔ اگر ژٕ کامیاب گوٚوکھ تہٕ میون دوٚیِم آرڈر یی رد کرنہٕ تہٕ ژےٚ یی میون نٮ۪صٕف سلطنت دِنہٕ۔ بہٕ چھُس یہِ وعدٕ کران ژےٚ بٕتھِ کَنۍ۔ مگر اگر ژٕ ناکام گوٚوکھ، میون گۄڈٕنیُک حُکُم یی رد کرنہٕ تہٕ چون سر یی قلم کرنہٕ تٔتھۍ سۭتی۔ اِنسان سٕنٛزِ زِندگی ہُنٛد ساروی کھۄتہٕ بٔڑ سچٲیی کیٛاہ چھےٚ؟ اِنسان سٕنٛزِ زِندگی ہُنٛد ساروی کھۄتہٕ بوٚڑ دھوکہٕ کیٛاہ چھُ؟ ترٛیٚیِم سوال، اِنسان سٕنٛزِ زِندگی ہٕنٛز ساروی کھۄتہٕ بٔڑ کمزوری کیٛاہ چھےٚ؟ چون وق گوٚو وۄنۍ شروٗع۔ وزیٖر، تۄہہِ کیٛاہ پیٚوٕ ییٖژاہ ضروٗرت سٲنۍ کہِ تۄہہِ بُلووٕ محفِل؟ ترٛٮ۪ن سوالن ہٕنٛدۍ موٗجوٗب۔ تِم کیٛاہ یِتھۍ خاص سوال چھِ کہِ یِمن ہٕنٛدۍ جواب تُہۍ ژھانٛڈنہٕ موٗجوٗب عٲلمن ہٕنٛز محفِل بُلٲوٕ؟ تُہۍ کٔرِو اَسہِ بیان، اگر أسۍ جواب ہٮ۪کو دِتھ تہٕ ٹھیٖک۔ ؤنِو تُہۍ، تِم کم سوال چھِ؟ سوال چھِ یِتھ کٲٹھۍ زِ، گۄڈٕنیُک سوال چھُ، اِنسان سٕنٛزِ زِندگی ہُنٛد ساروی کھۄتہٕ بٔڑ سچٲیی کیٛاہ چھِ؟ دوٚیِم سوال چھُ، اِنسان سٕنٛزِ زِندگی ہُنٛد ساروی کھۄتہٕ بوٚڑ دھوکہٕ کیٛاہ چھُ؟ ترٛیٚیِم سوال چھُ زِ، اِنسان سٕنٛزِ زِندگی منٛز ساروی کھۄتہٕ بٔڑ کمزوری کیٛاہ چھےٚ؟ اے میانہِ خۄدایا، یِم چھِ ساروی کھۄتہٕ زیادٕ بٔڑۍ مُشکِل سوال۔ تۄہہِ ما چھو پَے یِمن ہُنٛد جواب؟ تُہۍ چھِو میانہِ کھۄتہٕ زیادٕ بٔڑۍ تھٔدۍ عالِم، تھٔدۍ پایِکۍ عالِم چھِو تُہۍ۔ تۄہہِ ما چھُو یِمن سوالن ہُنٛد جواب پَے؟ بہٕ حض چھُس پانہٕ حٲران۔ یِتھ مُشکِل سوال چھِنہٕ میانہِ زِندگی منٛز آز تام زانٛہہ آمُت۔ بہٕ چھُس پانہٕ حٲران، بہٕ کیٛاہ جواب دِمو تۄہہِ؟ نہ حض وزیٖر، أسۍ حض بخشِزیو، أسۍ ہٮ۪کو نہٕ یِمن تُہنٛدٮ۪ن سوالن ترٛٮ۪ن ہُنٛد جواب دِتھ کِہیٖنۍ نہٕ۔ تُہۍ کٔرِو کُنہِ جایہِ، بدل کُنہِ جایہِ کٔرِو تُہۍ تلاش، تُہۍ وٕچھِو تۄہہِ ما مِلوٕ کُنہِ جایہِ جواب۔ مگر اَسہِ پٮ۪ٹھ چھُ یہِ سٮ۪ٹھاہ افسوٗس کہِ أسۍ چھِ دُنیاہٕکۍ عٲلِم تریٖن وٕنکیٚس ماننہٕ یِوان، تَمہِ پَتہٕ تہِ چھِنہٕ اَسہِ یِمن سوالن ہُنٛد جواب۔ أسۍ حض بخشِزیو، أسۍ ہٮ۪کو نہٕ یِمن سوالن ہُنٛد جواب دِتھ تۄہہِ کِہیٖنۍ تہِ نہٕ۔ ہاے میانہِ خۄدایہِ، سٲرسٕے آوُس پھیٖرِتھ، مگر یِمن ترٛٮ۪ن سوالن ہُنٛد جواب مِلیوم نہٕ کُنے جایہِ۔ دستار پیوم ؤسۍ، کھۄر آیِم ژھیٚنِتھ، کھۄرن گٔیم تُرٕ پچہِ، پلو آیِم ژھیٚنِتھ، لُتھٕ لور گوم، مگر بادشاہ سٕنٛدٮ۪ن ترٛٮ۪ن سوالن ہُنٛد جواب ہیوٚکُم نہٕ ژھٲنٛڈِتھ کِہیٖنۍ تہِ نہٕ۔ اے میانہِ خۄدایہ، کرٕ کیٛاہ؟ دۄہ روٗد اکھ، پوٗرٕ رٮ۪تھ مۄکلیو، کُنہِ جایہِ مِلیوم نہٕ جواب، دۄہ روٗدُم اکھ۔ مےٚ چھُ باسان، میون سر یی قلم کرنہٕ، مےٚ چھُ وۄنۍ لاسٹ دۄہ، مےٚ چھُ وۄنۍ لاسٹ اکھ دۄہ بس۔ مےٚ چھُ باسان، اَتٮ۪تھ چھُ کُس تام نفر بِہِتھ، کینٛہہ مِلہِ کھٮ۪نہٕ خٲطرٕ۔ مےٚ چھُ باسان، بہٕ دِمہٕ نظر، بہٕ گژھٕ کینٛہہ کھٮ۪نہٕ خٲطرٕ اوٚتتھَس۔ ہاے میانہِ خۄدایہِ۔ اے جناب عالی، تُہُنٛد لباس وٕچھِتھ چھُ باسان کہِ تُہۍ آیوٕ صحیح جگہَس پٮ۪ٹھ۔ چانٮ۪ن ترٛٮ۪ن سوالَن ہُنٛد جواب چھُ مےٚ نِش۔ حضوٗر، تۄہہِ کِتھ کٲٹھۍ چھو پَے بہٕ کُس چھُس تہٕ میون مسلہٕ کیٛاہ چھُ؟ اے نوجوان، کُن ترٛاو نظر۔ وٕچھ، ییٚتٮ۪تھ چھُ سُے شاہی لباس، یُس بادشاہ پننٮ۪ن نزدیٖکی وزیٖرن چھُ دِوان۔ بہٕ تہِ اوسُس اکھ وقتہٕ تٔمۍ سٕے بادشاہ سُنٛد وزیٖر، مگر مےٚ تہِ کٔر غلطی، شرط لگوو مےٚ بادشاہس سۭتۍ، مےٚ تہِ کٔر یہِ غلطی۔ اور نتیٖجہٕ چھُ ژےٚ بٕتھِ کنہِ کہِ مےٚ سۭتۍ کیٛاہ سپُد۔ اے بُزرگ، کیٛاہ تۄہہِ تہِ ہیٚچووٕ نا جواب تِمن ترٛٮ۪ن سوالن ہُنٛد تلاش کٔرِتھ کِہیٖنۍ نہٕ؟ نا نوجوان، میون مسلہٕ اوس چانہِ کھۄتہٕ مُختٔلِف۔ مےٚ ژھانٛجے جواب تہِ تِمن ترٛٮ۪نوٕنی سوالن ہٕنٛدۍ۔ بادشاہس دِتۍ مےٚ تِمن ترٛٮ۪نوٕنی سوالن ہٕنٛدۍ جواب۔ نٮ۪صٕب سلطنت ہیٚژٕم، بادشاہس کٔرٕم سلام تہٕ آوُس واپس یتھ پرٛٲنِس مکانس منٛز روزنہِ۔ میون ہوٗن تہٕ بہٕ چھُس اکھ خۄشحال زندگی گُزاران۔ أسۍ چھِ سٮ۪ٹھاہ خۄش یتھ زندگی منٛز۔ اے بُزرگ، کیٛاہ تُہۍ ہیٚکوا میانٮ۪ن یِمن ترٛٮ۪ن سوالن ہُنٛد جواب دِتھ؟ آ نوجوان، بہٕ دِمے ژےٚ جواب، مگر گۄڈٕنِکٮ۪ن دۄن سوالن ہُنٛد جواب دِمے ژےٚ بہٕ مُفت، مگر ترٛیٚیِمہِ سوال موٗجوٗب چھے ژےٚ اکھ شرط کرُن۔ منظوٗر چھا؟ ٹھیٖک حض چھُ، ٹھیٖک چھُ۔ دُنیاہٕچ ساروی کھۄتہٕ بٔڑ سچٲیی چھےٚ موت۔ اِنسان چاہے کانٛہہ تہِ آسہِ، کُس تہِ آسہِ، سُہ ہیٚکہِ نہٕ موتَس نِش بٔچِتھ کِہیٖنۍ تہِ نہٕ۔ اِنسان سٕنٛز زِندگی ہُنٛد ساروی کھۄتہٕ بوٚڑ دھوکہٕ چھُ زِندگی۔ اَسہِ منٛز چھِ واریاہ تِم، یِم زَن ٲخرَتَس مٔشراوان چھِ تہٕ زِندگی چھِ پوٚز مانان۔ وۄنۍ ؤنِو تُہۍ شرط ترٛیٚیِمِس جوابَس مُتعلِق۔ چٲنِس ترٛیٚیِمہِ سوالُک جواب دِمَے نہٕ بہٕ ژےٚ توٚتَن تام کِہیٖنۍ نہٕ، یوٚتَن تام نہٕ ژٕ یہِ دۄدٕ پیالہٕ چَکھ، یُس یہِ میون ہوٗن وٕنکٮ۪س چٮ۪وان چھُ۔ تُہۍ کیٛاہ چھِو مےٚ یہِ وَنان؟ ہوٗنۍ سُنٛد ژھیوٚٹ دۄد چَمہٕ بہٕ؟ یہِ کِتھ کٲٹھۍ چَمہٕ بہٕ؟ یہِ کِتھ کٲٹھۍ چھُ مُمکِن؟ نہ، بہٕ ہٮ۪کہٕ نہٕ یہِ ہوٗنۍ سُنٛد ژھیوٚٹ دۄدٕ گِلاس چٮ۪تھ کِہیٖنۍ تہِ نہٕ۔ اے نوجوان، ژےٚ نِش چھِ بس زٕے وَتہٕ۔ یا کر ژٕ اِنکار تہٕ بادشاہ سلامت نی چون سر قلم کٔرِتھ۔ نتہٕ کر ژٕ کٲم، نتہٕ چےٚ ژٕ یہِ دۄد، ہوٗنۍ سُنٛد ژھیوٚٹ دۄد، تہٕ اکھ بچہِ چون زندگی تہِ، بیٚیہِ نصف سلطنت یی چانہِ ناوٕ کرنہٕ، مٲلِک بنکھ ژٕ نصف سلطنتُک۔ فٲصلہٕ چھُے بہرحال ژےٚ کرُن۔ ٹھیٖک حض چھُ، ٹھیٖک چھُ، بہٕ چَمہٕ یہِ ہوٗنۍ سُنٛد ژھیوٚٹ دۄد تہِ۔ تَمہِ پَتہٕ دیٖزیو مےٚ تُہۍ پنٛنہِ سوالُک جواب۔ وۄنۍ چیوٚو مےٚ یہِ دۄدٕ پیالہٕ تہِ، ہوٗنۍ سُنٛد ژھیوٚٹ دۄدٕ پیالہٕ تہِ چیوٚوُم۔ وۄنۍ دِیِو مےٚ پنٛنہِ سوالُک جواب۔ میٛانہِ گوٚبرا، اِنسان سٕنٛز زِندگی ہٕنٛز ساروی کھۄتہٕ بٔڑ کمزوری چھِ تُہُنٛد غرض، یُس تٔمِس ہوٗنۍ سُنٛد ژھیوٚٹ دۄد چٮ۪نَس پٮ۪ٹھ تہِ چھُ مجبوٗر کران۔ یہِ چھُ سُے پوٚز، ییٚمۍ مےٚ سلطنت ترٛاونُک پٮ۪ٹھ مجبوٗر کوٚرنَس تہٕ یَتھ پھٕٹمٕتِس مکانَس منٛز روزنَس پٮ۪ٹھ کوٚرنَس مجبوٗر۔ مےٚ ٲس پَے، اگر بہٕ تَتھ سلطنَس منٛز روزٕ ہا تہٕ بہٕ کَرٕ ہا پَنٕنۍ موت فراموش، مےٚ روزِ ہا نہٕ پَنٕنۍ موت یاد کِہیٖنۍ تہٕ بہٕ گژھٕ ہا غرضہٕ کِس دلدلَس منٛز پھٔسِتھ تہٕ مےٚ پیٚیہِ ہا دۄہَے یہِ غلیٖظ دۄد چیوٚن، یُس آز ژےٚ چیوٚوُتھ، مےٚ پیٚیہِ ہا دۄہَے یہِ غلیٖظ دۄد چیوٚن۔ اَمے موٗجوٗب آوُس بہٕ سُہ سٲلِم ترٛٲوِتھ تہٕ آوُس یور یَتھ پھٕٹمٕتِس مکانَس منٛز پَنٕنۍ زِندگی بسر کَرنہِ۔ اے میٛانہِ گوٚبرا، لہذا چھے ژےٚ میٛٲنۍ یِہے نصیحت کہِ زِندگی ہٕنٛدٮ۪ن یِمن ترٛٮ۪نوٕنی سچٲیین زان ژٕ، یِم مان ژٕ، بچتھ روزکھ، چٲنۍ زِندگی گُزرِ آرام سان، خۄش تہٕ خۄشحٲلی سان گُزرِ چٲنۍ زِندگی۔ تَمہِ پتہٕ کیٛاہ اوس؟ وزیٖر گوٚو شرمنٛدٕ۔ یُتھُے سُہ پننِس گُرِس پٮ۪ٹھ واپس درٛاو محلس کُن، سُہ اوس وُنہِ محلہٕ کِس گیٹس نِش واتنَے تہٕ سُہ پیوٚو گُرِ پٮ۪ٹھ ؤسۍ پتھر پٮ۪تھ۔ یہِ کہانی چھِ عبرت خٲطرٕ۔ أسۍ چھِ اصل سچٲیی یۄس چھِ، أسۍ چھِنہٕ تَتھ پوٚز مانان کِہیٖنۍ تہٕ أسۍ چھِ زندگی ہٕنٛدِس اَتھ اَپزِس دلدلس منٛز پھٔسِتھ گژھان۔ لہذا تۄہہِ کیُتھ باسیو یہِ ویٖڈیو؟ لایِک کٔرۍزیو، شِیر کٔرۍزیو، کومٮ۪نٛٹ کٔرۍزیو، بیٚیہِ ؤنۍزیو کومٮ۪نٛٹ بۄکسَن منٛز کہِ ویٖڈیو کیُتھ اوس۔ چَنَل کٔرۍزیو ضروٗر سبسکرایب۔ تُہُنٛد سپورٹ اگر مِلہِ، تیٚلے بَناوو أسۍ نٔے نٔے کانٹٮ۪نٛٹ، اَصٕل اَصٕل کانٹٮ۪نٛٹ، اِنشاءاللہ۔ چلو تیٚلہِ، اللہ حافظ، دِیِو اِجازت۔